السلام علیکم پیارے بچو۔ سون موضوع چھُ پلاسٹک، اَمِکۍ سوالات لیکھِ اَسہِ۔ اَسہِ لیکھِ سوال نمبر سٔتِم تہٕ وٕچھ اَمیُک، سٔتِم یِمن مُتعلِق لیکھِو 10 10 جملہٕ۔ نمبر 1، پالیتھیٖن لِفاف۔ یہِ پالیتھیٖن لِفافَس پٮ۪ٹھ لیکھِ اَسہِ 10 جملہٕ۔ وۄنۍ چھِ اَسہِ لیکھٕنۍ آز پلاسٹک چیٖزن ہٕنٛدۍ فٲیدٕ تہِ تہٕ نۄقصان تہِ چھِ لیکھٕنۍ اَسہِ یِمن پٮ۪ٹھ 10 10 جملہٕ۔ پنٕنۍ کاپی تہٕ پنُن پٮ۪ن کٔڑِو تہٕ لیکھِو یِم 10 جملہٕ پلاسٹک چیٖزن ہٕنٛدۍ فٲیدٕ تہِ تہٕ نۄقصان تہِ۔ وۄنۍ لیکھو أسۍ گۄڈٕنیُک فٲیدٕ۔ پلاسٹک چھُ رنٛگہٕ رنٛگہٕ کامٮ۪ن منٛز یِوان ورتاونہٕ۔ پلاسٹک یہِ کینٛژھا أسۍ اَنان چھِ، بازرٕ یہِ کینٛژھا أسۍ اَنان چھِ، پلاسٹک ٹھیلن منٛز چھِ اَنان۔ نمبر 3، سانٮ۪ن سولرن منٛز چھِ پلاسٹک بانو جاے رٔٹمٕژ۔ ژوٗرِم، پلاسٹکٕکۍ گرٛنٛزٕ روٚس چیٖز چھِ وۄنۍ سانہِ زِندگی ہٕنٛدۍ حصہٕ بنیومٕتۍ۔ پوٗنٛژِم، یِمن موٹر کارن تہٕ بسن منٛز أسۍ اورٕ یور گژھان چھِ، تِمن چھِ واریاہ تان یِم پلاسٹکٕکۍ۔ نمبر 6، أسۍ چھِ کھۄرن پلاسٹک کھۄر بان لاگان۔ سٔتِم، صُبحٲے چھِ أسۍ پلاسٹک بُرشہِ سۭتۍ دنٛد صاف کران۔ ٲٹھِم، سرٛان چھِ کران تہٕ آب چھِ رٹان پلاسٹک بالٹیٖنن منٛز۔ نٔیِم، پلاسٹک مولہٕ موت چھِ پیٹرولیم تہٕ قدرتی گیسو نِش حٲصِل یِوان کرنہٕ۔ یِم چیٖز چھِ قدرتن بنٲومٕتۍ، اما پوٚز پلاسٹک بنوو اِنسانن۔ دٔہِم، یِم چھِ صاف تہٕ سرٛوگۍ آسان۔ کٔہِم، یِم چھِ لتہٕ وٲے تہِ پایدار تہِ۔ وۄنۍ چھِ أسۍ لیکھٕنۍ اَمِکۍ نۄقصان، نۄقصانٕکۍ 10 نۄقصان۔ نمبر 1، پلاسٹک چیٖز چھِ آلوٗدگی پھٲلاوان۔ نۄقصان کیٛاہ چھُ واتان؟ بیٚیہِ وَنو أسۍ، یُس نۄقصان چھِ، کیٛاہ چھُ واتان؟ نمبر 1، پلاسٹک چیٖز چھِ آلوٗدگی پھٲلاوان۔ نمبر 2، پلاسٹک چھُ نہٕ میٚژِ منٛز ہۄژان تہٕ فصلَس وۄپداونہٕ دِوان۔ نمبر 3، پلاسٹک چھُ پریشٲنی پٲدٕ کران۔ نمبر 4، پلاسٹک چیٖز گژھن نہٕ استعمال کرٕنۍ تِکیازِ یہِ چھُنہٕ زٔمیٖنَس منٛز ہۄژان۔ نمبر 5، اَسہِ پَزَن نہٕ سڑکَن تہٕ کوچَن منٛز ژھۄٹھ دٲرِتھ دیُن۔ نمبر 6، پلاسٹک چھُ دۄہ کھۄتہٕ دۄہ کُل عالمہٕ خٲطرٕ پریشٲنی پٲدٕ کران۔ نمبر 7، دۄہ کھۄتہٕ دۄہ پٲدٕ کران تِکیازِ یہِ چھُنہٕ زٔمیٖنَس منٛز گلان۔ نمبر 7، اَسہِ چھِ بازرٕ چیٖز مٔلۍ اَنان، پلاسٹک تہٕ پالیتھیٖنن ٹھیلن منٛز گرٕ واتناوان۔ پلاسٹک چیٖز تہِ چھِ دِوان نٮ۪بر دٲرِتھ۔ ٲٹھِم، پلاسٹک چھُ یِم قدرتن وسیٖلن پٮ۪ٹھ دباو کم کران۔ اَسہِ پَزِ پلاسٹکُک چیٖزن ہُنٛد ورتاو کم کرُن۔ پلاسٹک چیٖز چھُنہٕ ہرگِز گلان تہٕ ہۄژان۔ ٹاٹھیو بچو، یِم ٲسۍ اَسہِ اَمِکۍ یِم سوالات یِم اَسہِ کٔرۍ، یِم ٲسۍ اَسہِ لاسٹٕکۍ سوال نمبر سٔتِم۔ تہٕ وۄنۍ چھِ أسۍ وَنان، سوال نمبر ٲٹھِم چھُ اَسہِ، تُہۍ وٕچھِو پنٛنہِ کِتابہِ پٮ۪ٹھ 94، پَنُن اوٚنٛد پوٚک صاف تھاونہٕ خٲطرٕ کیٛاہ پَزِ اَسہِ کَرُن؟ یہِ چھُ اَکھ اِشارٕ اَسہِ دِتھ، اَسہِ پَزَن نہٕ سڑکَن تہٕ کوچَن منٛز ژھۄٹھ دٲرِتھ دیُن یا موم جام لِفاف پَزَن نہٕ اَسہِ استعمال کَرٕنۍ۔ یِتھَے کٔنۍ یہِ آو تۄہہِ پانَے سَمجھَس منٛز کہِ نۄقصانُک تہِ لیکھِ اَسہِ، یہِ فٲیدُک تہِ لیکھِ اَسہِ۔ چلو، اَسہِ گوٚو آز یہِ لیسن کمپلیٖٹ۔ تہٕ اِنشاء اللہ وٕچھو أسۍ اَمہِ پَتہٕ أسۍ لیسن نمبر 14ہِم، موج، یہِ چھِ اَسہِ پَرٕنۍ۔ تہٕ یہِ کٔرۍزیو پنٛنٮ۪ن کاپیَن پٮ۪ٹھ لیکھزیو، اَمہِ پَتہٕ کٔرۍزیو یاد۔ تہٕ چلو، بِہِو رۄبَس حوالہٕ، اللہ حافظ۔